ییٚمہِ زمانہٕ شامٕچ اکھ سٹیٹ اکھ، تَمیُک اکھ ڈسٹرکٹ اکھ کیٛاہ آسہِ ہے؟ یمن۔ یِمن چھُ اَتہِ تہِ پڑاو کرُن، مگر یِمن چھُ عمرِ ہٕنٛز پتہ زِ اَتہِ چھُ اَتھ جایہِ، اَتھ مٲدان، عموٗماً ٲسۍ یِم قٲفلہٕ وٲلۍ رُکان یَتھ جایہِ آبہٕ قطرٕ آسہِ۔ چھُنہ بیٚہوان یِم بٔکٕروال بیٚہن تٔتھۍ جایہِ، ییٚتہِ مٲدان کھُلہٕ پَہنَس آسہِ، بیٚیہِ آسہِ آبا وابا ٹھیٖک پٲٹھۍ۔ یِم تہِ ٲسۍ یِتھَے پٲٹھۍ وٕچھان۔ اور پرٛٲنۍ سٲنۍ بُزرگو تہِ چھِ پَنُن ٲخری چِلہٕ یا پَنٕنۍ تھکہٕ پٮ۪نٛڈ بنٲومٕژ تٔتھۍ جایہِ، یَتھ جایہِ آبہٕ قطرٕ اوس، تاکہِ نیکی وضوٗ وضوٗ کرنٕکۍ نظام گژھن۔ اَسہِ ییٚلہِ اَسہِ تام آو، اَسہِ کٔرۍ گۄڈَے تِم آبہٕ جایہِ ختم۔ ییٚلہِ اَسہِ آیہِ نا، اَسہِ کٔرۍ تِم اَصٕل پٲٹھۍ ختم۔ پَتہٕ دوٚپ خۄدا صٲبَن، پَرواے چھُنہٕ کینٛہہ، یُس تۄہہِ ختم کوٚروٕ، یُس تُہۍ وۄنۍ ناپاک کٔرِو نا، بہٕ کَرنو تۄہہِ پانَے بیٚیہِ سپلاے۔ وۄنۍ چھُنا سُے ڈَلٕے واپَس یِوان اَسہِ فِلٹر گٔژھِتھ، کِنہٕ بیٚیہِ چھُ نوٚو کینٛہہ یِوان؟ نَتہٕ یُس آب پَران تُہٕنٛدِس لۄکچارَس منٛز آسہِ ہے، تیُتھ آبا آسہِ نہٕ تۄہہِ خٲبۍ تہِ یِوان وۄنۍ۔ یِمن چھِ پتہ، یتھ جایہِ چھُ اَسہِ بِہُن، اتہِ چھُ کُس تام درویش، یہِ چھُنہٕ گاسہٕ تراوان کٲنٛسہِ۔ وۄنۍ ما گژھن أمِس زیٖر زیٖر، مگر اتہِ چھُکھ مٲدانہ آبہٕ قطرٕ، یہِ چھُ بیٚہوان یِم زٕ ڈاے دۄہ اتہِ۔ یِمن چھِ آز تہِ پتہ، یہِ کرِ نہٕ اسہِ سۭتۍ۔ یِم حظ گٔے، آز چھُ نبی پاک علیہ السلام عمرِ مبارک 12، یِم چھِ اتھ قٲفلس منٛز شٲمِل، گروپس منٛز۔ اتھ گروپس منٛز چھِ عمرِ اعتبار لۄکٕٹۍ یِمے، مرتبہٕ اعتبار چھِ یِم ساروِین تھٔدۍ، مگر مرتبہٕ چھنہٕ وُنہِ لُکن پتہ۔ مطلب، دِکھا ترٛیش دام۔ مُسلمان گژھِ ہمیشہِ با ادب آسُن، پوٚز یور تہِ گژھِ آسُن، با ادب تہِ گژھِ آسُن۔ مثلاً، کُنہِ ساتہٕ چھُ قرٲنی حلقہٕ لگان، دعوت تبلیغٕکۍ حلقہٕ لگان، اتھ منٛز اگر کانٛہہ عمر دراز آسہِ، أمِس چھِنہٕ ونان، "تَلہٕ سا بوزناو ژٕ۔" وَلہٕ حظ، أسۍ حظ پرو سٲری، أسۍ حظ پرو، تِکیٛازِ أمۍ سٕنٛدِ عزتُک چھُ خیال تھاوُن، تاکہِ اصلاح گژھِ۔ لۄکٹِس ہٮ۪کو نہٕ بوزناو، ژےٚ چھےٚ یہِ غلطی، مگر مٲلِس کیٛاہ وَنو؟ مٲلِس دَپو، "ٹوٹھا، ژٕ بوز مےٚ۔ اَدٕ وۄنۍ بوزناو ژٕ اورٕ۔ بہٕ وٕچھِ، مےٚ ما چھِ کانٛہہ غلطی گٔمٕژ، وۄنۍ بوز ژٕ میون۔ مےٚ چھُنا صحیح؟" ٹٲٹھِس تَرِ پانَے فِکرِ، مےٚ چھِ یَتھ جایہِ۔ مُسلمان چھُ بَڑٕ با ادب آسان، بے ادب آسان۔ حضرت عباس رضی اللہ تعالیٰ عنہس پرٛژھُکھ اَکہِ دۄہ زِ، "تُہۍ چھِوا بٔڑۍ کِنہٕ نبی علیہ السلام چھِ بٔڑۍ؟" حضرت عباس رضی اللہ تعالیٰ ٲسۍ نبی صٲبَس پِتٕر اور عمرِ ٲس فرق یِمَن 2 ؤری۔ یِم ٲسۍ نبی صٲبَس 2 ؤرِیَن عمرِ زِٹھۍ۔ أمِس پرٛژھُکھ اَکہِ دۄہ سوال، دوٚپہَس، "بٔڑۍ چھِوا تُہۍ کِنہٕ بٔڑۍ چھِ نبی پاک علیہ السلام؟" وۄنۍ کیٛاہ کَرِ؟ ادب تہِ چھُ ہاوُن تہٕ پوٚز تہِ چھُ وَنُن۔ ادب تہِ چھُ ہاوُن تہٕ یِمو ووٚن جملہٕ اکھ، تٲریٖخی جملہٕ، مرقاتس منٛز چھُ موٗجوٗد گۄڈٕنِکِس جلدس منٛز، مرقات المفاتیح۔ کیٛاہ ووٚنکھ؟ "هو أكبرنا وأنا أسن منه۔" بٔڑۍ چھِ تِمے، بہٕ چھُس بُڈٕ۔ بٔڑۍ چھِ، بہٕ چھُس، گوٚو نا پوٚز؟ یعنی مےٚ چھُ عمر زیادٕ، مگر بجر چھُ تِمنٕے۔ بجر چھُنہٕ مےٚ۔ اتھ قٲفلس منٛز چھُ عمرِ کِنۍ لۄکٕٹۍ نبی پاک علیہ السلام، مرتبہٕ کِنۍ چھِ تھٔدۍ تِمے۔ ییٚلہِ قٲفلہٕ رُکیو، درویش درٛاو غارٕ منٛز، گۄپھِ منٛز، اَمہِ کوٹھرِ منٛز نٮ۪بر۔ تہٕ اَمہِ ساتہٕ چھِ نبی علیہ السلامو خواجہ صٲبن کیٛاہ تام کٲم کرنہِ سوٗزمُت، تِکیٛازِ مٲلِس بجا چھُ، تربیتس منٛز چھُ۔ أمِس چھِ کیٛاہ تام کٲم کرٕنۍ، أمۍ پرُژھ کس تام، "یہِ جوان کس سۭتۍ چھُ؟" ترمذی منٛز چھُ کتاب المناقبس منٛز رِوایت موٗجوٗد۔ یہِ جوان، اتہِ پرُژھنس کٔمِس، یہِ چھُ نٔمِس سۭتۍ، حاجی صٲبس سۭتۍ۔ حاجی صٲب، یہِ چھُ حظ بچہٕ، یہِ کُہُنٛد؟ یہِ حظ پننُے۔ اہن، بابتھٕر تہِ چھُ پننُے، وۄنۍ چھُ پرورش تہِ۔ نہ سا پوٚزُے وَن۔ نہ سا پننُے چھُ۔ نہ سا پوٚزُے وَن۔ یہِ چھُم بابتھٕر۔ مول کتہِ أمِس؟ ژےٚ کیٛاہ سا اَتھ کَرُن؟ شُر چھُ میون۔ ژےٚ کَتھ یَتھ سٲنِس گَرَس اَنُن؟ آز اَسے گٔے 30 ؤری یورٕ یِوان، ژٕ نَے درٛاکھ نہٕ زانٛہہ یورٕ، وۄنۍ کَتھ چھُکھ خاندانَس اَنان؟ أمۍ آسہِ نہ یی سوٗنٛچمُت، یہِ نہ چھُنہٕ تَتہِ لیکھِتھ۔ یہِ کوٚرُم سَمجھاونہٕ خٲطرٕ۔ یِمَن گٔے بِچارٮ۪ن 30 ؤری اَپٲرۍ پَکان، یہِ چھُنہٕ زانٛہہ درٛامُت کَمرٕ منٛز نٮ۪بَر۔ آز درٛاو یہِ نٮ۪بَر، یہِ لوٚگ وۄنۍ ہُمِس مُتعلِق پرٛژھُن، یہِ کُس چھُ، أمۍ سُنٛد مول کَتہِ چھُ، ہُہ کَتہِ چھُ؟ أمِس آسہِ نا گوٚمُت تعجُبٕے پانَس۔ أمِس مول کَتہِ چھُس؟ سُہ چھُ گُزریومُت۔ زٮ۪نہٕ برونٛٹھا کِنہٕ زٮ۪نہٕ پَتَے؟ یہِ کَتھ سا سَنیو؟ کَتھ آے ٹوٹھا سَمجھَس منٛز؟ زٮ۪نہٕ برونٛٹھٕے۔ دوٚپمَس، "آز رٔنۍزیو نہٕ تُہۍ کینٛہہ، آز کَرٕ بہٕ سال تۄہہِ۔" یِمَن ژٔج بِچارٮ۪ن کھۄرو تَل میٚژ نیٖرِتھ، یُس نہٕ زانٛہہ گاسہٕ اوس ترٛاوان، یہِ لوٚگ سال کَرنہِ آز۔ آز گوٚو میون سال، مگر یہِ جوان أنۍزیون سۭتۍ۔ وۄنۍ گوٚو ٹٮ۪نٛٹ لوٚگ نہ، کیٛاہ لوٚگ نہ، تُہۍ کٔرۍزیو نہٕ استدلال جناب سایبان لاگنَس اَمہِ سۭتۍ کینٛہہ۔ کیٛاہ تام آسن انتظام ونتظام کوٚرمُت، ژادرا پادرا ترٛٲوکھ، سایہ وایا کوٚرنکھ۔ مفتی تقی عثمانی صٲب زیدہ مجدہم، یِمن ڈیکس پروردگارن دُنیہٕکۍ سفر لیکھمٕتۍ چھِ۔ تِمو لیوٗکھ أکِس سفرس منٛز کہِ الحمدللہ یتھ عمرِ منٛز وُچھ مےٚ نٮ۪صٕف دُنیا، نٮ۪صٕف دُنیہکٮ۪ن مُلکن منٛز ووتُس بہٕ۔ بیٚیہِ تہِ ما واتہٕ، بیٚیہِ تہِ ما؟ سُہ سینٹرل لاین چھِ خط استوا۔ ٹھیٖک؟ دوٚپُکھ، بہٕ چھُس تَتھ علاقَس منٛز ووتمُت، ییٚتہِ ییٚمہِ سایڈٕ قدم ترٛاوو یور تہٕ قدم ترٛاوو یور، یورٕ چھُ ٹایم 13 گٲنٛٹہٕ برونٛٹھ، یورٕ چھُ ٹایم 13 گٲنٛٹہٕ پَتھ۔ یہِ چھِ اَتھ گرٛینِچ ٹایم، یُس عالمی معیٲری وقت مانان چھِو تُہۍ، تِمو چھِنہ کانٛہہ سٮ۪نٹرل لاین مٲنمٕژ تَتھ۔ یُس علاقہٕ یوکُن آسہِ، تَتہِ کھسن پٕلس، یُس علاقہٕ یوکُن آسہِ، تَتہِ گژھِ ماینس۔ یہِ چھُ تِمو بنوومُت، یِم زانان یِم جغرافیہ وغرافیہ وٲلۍ۔ دوٚپُکھ، تَتھ جایہِ تہِ ووت، تَتہِ پٔر مےٚ بانٛگ تہِ۔ تَتہِ پٔر مےٚ۔ تِمو چھُ اکھ سفرنامہٕ لیوٚکھمُت، سفر در سفر۔ تَتھ منٛز چھُ تِمو یہِ واقعہ نقل کوٚرمُت یمنہٕ کِس سفرس منٛز۔ ترمذی ہٕنٛز روایت نقل کٔرِتھ تَتھ پٮ۪ٹھ بحث تہِ، علمی بحث چھُ، سندی بحث تہِ کٔرمٕژ۔ یہِ گوٚو چانہِ خٲطرٕ۔ ٹھیٖک؟ دوٚپُکھ، مےٚ خٲطرٕ کیٛاہ ووٚن، مےٚ چھُ سورُے پتہ۔ أمِس چھُنہ یہِ سٲرٕے پتہ۔ یہِ بہٕ تۄہہِ بوزناوان۔ بہٕ تۄہہِ ووٚنمَس، تَتہِ چھِ سندی بحث کٔرِتھ۔ ییٚلہِ أمۍ سال کوٚر، أمۍ کوٚر کیٛاہ تام انتظام ونظام، مثلاً سایبان لوگُن۔ اَمہِ وِزِ تہِ چھُ نبی علیہ السلام کیٛاہ تام کٲم کرنہٕ خٲطرٕ گٔمٕتۍ۔ ییٚلہِ تِم آیہِ، اَتہِ چھَنہٕ ٹٮ۪نٛٹَس منٛز جایی۔ اَتہِ چھَنہٕ ٹٮ۪نٛٹَس منٛز جاے کِہیٖنۍ۔ خواجہٕ صٲب چھُ خۄجہٕ صٲبَن پانَس سۭتۍ تھوٚومُت۔ سُہ اوس پیٖر صٲب اوس سُہ۔ نبی صٲب کَس تُلہِ تھوٚد؟ تِم چھِ با حیا، با غٲرت۔ تَمہِ با غٲرتی ہُنٛد ثبوٗت چھُ قرآنِ پاکَس منٛز، سورہ احزابَس منٛز اللہ تعالیٰ أکِس جایہِ بیان کران، ییٚلہِ نبی پاک علیہ الصلوۃ والسلام پننٮ۪ن صحابہٕ صٲبَن سال کوٚر اَکہِ دۄہ۔ ولیمہ اوس نبی علیہ السلامَس، تِمو کوٚر سال۔ تَتہِ ٲس نہٕ کُٹھِس منٛز جاے زیادٕ کینٛہہ، اس لیے ٲسۍ 10 10 15 15 یِوان تہٕ کھٮ۪وان تہٕ نیران۔ صحابہٕ صٲب ٲسۍ خۄش زِ اَسہِ کھیوٚو نبی صٲبنہِ گرِ سال۔ اور آلو کوٚر نبی علیہ السلام۔ پتہٕ یُس ٲخری جماعت آیہِ، اَمہِ پتہٕ چھُنہٕ وۄنۍ کھیوٚن۔ یِمو دوٚپ، زانٛہہ چھُنہٕ میلان موقعہٕ، آز بیٚہمو رحمتہٕ کِس گرس منٛز۔ گرِ تہِ کیٛاہ چھُ کرُن؟ گرِ تہِ کیٛاہ چھُ؟ یِم بیٖٹھۍ أتی، یِم بیٖٹھۍ۔ نبی علیہ السلام آیہِ دروازس نِش، یِمن چھِ اَمہِ کمرٕچ ضروٗرت کُنہِ خٲطرٕ۔ یِم آیہِ، اَتہِ وٕچھِکھ یِم نفر بِہِتھ۔ یِم وٕچھِکھ، زبٲنۍ کھول نبی صٲبو، با حیا۔ وۄنۍ واپس۔ رژھ کھنٛڈ گٔے، بیٚیہِ اوٚنُکھ تشریٖف۔ وۄنۍ یِم چھِ أتی بِہِتھ۔ یِمن چھُ دِلس منٛز خیال، یہِ چھُ رحمتُک گرٕ، ییٚتہِ چھِ 24 پہرن رحمتٕے وسان، کیٛازِ نیرو نٮ۪بر؟ آز چھُ بیٚیہِ پانہٕ سال کوٚرمُت کٔمۍ؟ منٛزٕ گٔے بیٚیہِ رژھ کھنٛڈ، یِم آیہِ ترٛیٚیِمہِ لٹہِ۔ یِم چھِ مگر أتی بِہِتھ۔ حضرت انس رضی اللہ عنہ چھِ روایت کران زِ یُتھُے نبی علیہ السلامو رُخ وۄنۍ پھیُر واپس ترٛیٚیِمہِ لٹہِ تہِ، مےٚ باسیو کہِ رۄے مُبارکس بدلیو رنگ، یعنی وحی ہیٚژٕن نٲزِل گژھٕنۍ۔ مےٚ اوس تران فِکرِ وحی نٲزِل گژھنہٕ وِزِ اوس نبی صٲبس رۄے مُبارکس تھوڑا سا تبدیٖلی گژھان۔ سخت سردی منٛز تہِ اوس مُبارک پیشانی پٮ۪ٹھ عٲرق یِوان۔ آیت گٔے نٲزِل، اور آیت گٔے یِژھ زبردست نٲزِل کہِ دٕنن گٔے کائناتس۔ آیت کیٛاہ گٔے نٲزِل؟ یا ایھا الذین آمنوا لا تدخلوا بیوت النبی۔ برونٛہہ کُن کیٛاہ چھُ؟ الا ان یؤذن۔ بہٕ چھُس حٲفظ، بہٕ چھُس لوٚنٛگ مولوی، یہِ ژھوٚٹ ژھوٚٹ یہِ ترجمہ سا مسا یاد۔ ایمان والیو، نبی سٕنٛدِس گرس منٛز گژھِ نہٕ دٲخل گژھُن، الا ان یؤذن لکم، مگر یہِ کہِ سُہ دی اجازت۔ اور پتہٕ اگر تۄہہِ دعوت آسیو کٔمِس کھٮ۪ن چٮ۪نٕچ، تیٚلہِ گژھِ کھیوٚن، فاذا طعمتم فانتشروا ولا مستأنسین لحدیث، کھٮ۪تھ چٮ۪تھ گژھِ گرٕ نیرُن، تتہِ گژھِ نہٕ دربار ژٹنہِ بِہُن کینٛہہ۔ ولا مستأنسین لحدیث، تتہِ گژھِ نہٕ دربار ژٹنہِ بِہُن، تِکیازِ امہِ دربار ژٹنہٕ سۭتۍ چھُ نبیَس تکلیف گژھان، مگر سُہ چھُنہٕ پننہِ تکلیفُک اظہار کران کینٛہہ۔ یستحیی منکم، سُہ چھُنہٕ پننہِ حیا موٗجوٗب پننہِ تکلیفُک اظہار ہٮ۪کان کٔرِتھ، مگر بہٕ چھُس تٔمۍ سُنٛد پروردگار، مےٚ چھُنہٕ تٔمۍ سُنٛد تکلیف برداشت گژھان، اس لیے آیندٕ تھٲیزیو خیال یُتھ نہٕ اور گٔژھِو۔ ییٚلہِ گژھان ٲسِو، بڑٕ ہٮ۪سہٕ سان ٲسۍزیو روزان۔ تہٕ حیا اصلی اوسُس بہٕ کران عرض۔ نبی صٲب کس تُلان تھوٚد؟ کٲنٛسہِ نہٕ۔ أمۍ دِژ زیرِ ہن أمِس، دوٚپنس، "وَلہٕ بہٕ ہاوَے تماشہٕ۔" کٔمۍ؟ خۄجہِ صٲبن حض، خواجہٕ صٲبس۔ یُس خۄجہِ صٲب چھُنہ پیٖر صٲب یُس مےٚ ووٚن، بس بہٕ کرٕ وۄنۍ کتھ ختم، مےٚ توٚر فِکرِ 12 لَچھ بجنہِ۔ خۄجہِ صٲبن دِژ زیٖر کٔمِس؟ خواجہٕ صٲبس، خواجہ ابو طالب۔ دوٚپنس، "وَلہٕ بہٕ ہاوَے تماشہٕ، وٕچھ۔" روایت کرن وٲلۍ چھِ لیکھان، یُس اتہِ کُل اوس اتھ مٲدانس منٛز، امہِ کُلۍ لاجہِ لنجہِ برونٛٹھ کُن پکناونہِ۔ اور یتھ جایہِ نبی صٲب کھڑا چھِ، اتھ جایہِ کوٚرُن سایہِ۔ اتھ جایہِ کوٚرُن۔ ترمذی منٛز چھِ روایت موجود۔ دوٚپنس، "بوز سا کتھ، وَن بہٕ ژےٚ، مےٚ کیازِ کوٚرمو سال تہٕ مےٚ چھُنہٕ تۄہہِ سۭتۍ رشتہٕ دٲری۔ یُس یہِ، بہٕ چھُس پننہِ مذہبُک بوٚڑ بارٕ زانن وول۔ اردو پرن والٮ۪و آسہِ پوٚرمُت، یِتھ پٲٹھۍ اَسہِ مولوی صٲب، امام صٲب، پیٖر صٲب، مفتی صٲب، قٲضی صٲب، یِم چھِنہ عہدٕ۔ یِتھے پٲٹھۍ باقین مذہبن پنٕنۍ عہدٕ آسان۔ مثلاً عیساین چھِ پنٕنۍ عہدٕ، برٛدر چھُ، سسٹر چھُ، فادر چھُ، بِشپ چھُ، پوپ چھُ، یِم چھِ پنٕنۍ عہدٕ۔ یِتھے پٲٹھۍ تِمن عہدٕ آسان، تَتھ چھِ وَنان راہب، یہِ گوٚو اکھ مذہبی عہدٕ۔ تہٕ ناو اوسمَس بحیرہ، تۄہہِ بحیرہ راہب، بحیرہ سیٖرتہٕ چٮ۪ن لۄکچٮ۪ن لۄکچٮ۪ن ناو چھُ یِتھَے پٲٹھۍ لیکھِتھ۔ یہِ اوس یِہوٚے، دوٚپنَس، بہٕ چھُس پننہِ مذہبُک بوٚڑ بارٕ عٲلِم، بہٕ چھُس نہٕ عام نفر، مےٚ چھِ کِتابہٕ چٮ۪تھ، مےٚ چھِ کِتابہٕ الفہٕ پٮ۪ٹھ ییس تام۔ یُس یہِ رۄے مُبارک چھُ نا، اَتھ رۄے مُبارکَس منٛز ہسا آیہِ مےٚ ٲخری نبی سٕنٛز تمام نِشٲنی اَتھ یِم کِتابہِ منٛز لیکھِتھ چھِ۔ یِم کِتابہِ منٛز۔ وۄنۍ ٲس مےٚ اَکھ نِشٲنی یِہوٚے کہِ أمِس چھا مول زِندَے کِنہٕ کِہیٖنۍ نہٕ، تِکیٛازِ تَتہِ چھُ لیکھِتھ أمِس آسہِ زٮ۪نہٕ برونٛٹھٕے مول گُزریومُت۔ یُس سٲنۍ کِتاب، تِکیٛازِ توراتَس، اِنجیٖلَس منٛز ٲس نبی صٲبٕنۍ پوٗرٕ تفصیٖل اللہ تعالیٰ ہَن بیان تھٲومٕژ کٔرِتھ۔ وۄنۍ ووٚنُتھ ژےٚ، یہِ چھُنہٕ، أمِس چھُ مول گُزریومُت، اور تَتھ منٛز یہِ تہِ لیکھِتھ سُہ یی پنٛنِس پِترَس سۭتۍ شام سفر کرنہِ، سانہِ کِتابہِ منٛز۔ اس لیے بوز نہٕ میٲنۍ کتھ۔ مےٚ ہا باسان پروردگارن نیوٗ اسہِ تہٕ تۄہہِ دیُتنو۔ اسہِ نیوٗن تہٕ تہِ کیٛاہ گوٚو، تتھ تہِ کرو وضاحت۔ وۄنۍ مان میون مشورٕ، سال گوٚو سالٕے۔ پیغمبرس ورٲے چھُنہٕ کُلۍ ہٮ۪کان سایہِ کٔرِتھ کٲنٛسہِ، اس لیے چھُ یہِ یِنہٕ وٲلِس زمانس منٛز پیغمبر۔ ژٕ کر تہٕ کٲم، یہِ سوزتن واپس گرٕ۔ یہِ سوزتن واپس۔ نہ حض، کیٛازِ؟ جناب، بُتھِ چھِ پراران سٲنۍ سٲری، تِم چھِ پراران ٲخری پیغمبری، مگر تِمن چھِ اُمید یہِ کہِ سُہ یی سانہِ ونڈٕ منٛز۔ مگر مےٚ ہا باسان، اسہِ نیوٗن تہٕ تۄہہِ دیُتنو۔ تِم گٔژھۍ نہٕ کینٛہہ بدخواہی کرٕنۍ، ناشٲیِستہٕ حرکت کرٕنۍ، تِم واتناوَن نۄقصان۔ اس لیے چھُ میون مشورٕ، ژٕ سوزتن یہِ گرٕ واپس۔